اَسہِ کِتھ پٲٹھۍ روزِ عاشورہ؟ بیٹری وٕچھ سا کۭژاہ چھِ۔ بیٹری کۭژاہ چھِ؟ ہہ؟ بیٹری وٕچھ کۭژاہ چھِ۔ 56۔ نیرِ وُنہِ تامَتھ؟ ہاں، واریاہ۔ پروردگار تھٲوِن یِہُنٛد سایہِ تہِ موٗجوٗد۔ علماء دین چھِ یِہُنٛد سایہِ تہِ تھٲوِن موٗجوٗد۔ مگر کُس مُصیٖبت پیوٚو جناب زینبس؟ ییٚلہِ بوے امام حسین درٛاس۔ دپان جناب زینب سلام مردٕنۍ سامان اوس شیران۔ حضرت زینب کٔرنو وَدُن قبوٗل۔ تُہۍ دِیِو نا یا حسین کٔرِتھ۔ ییٚلہِ امامس سوار شہدا میدان معرفت از کیٛاہ کوٚرُکھ؟ کیٛاہ کوٚرُکھ؟ یہِ تھوٚو ذوالجناحس محکمے۔ ذوالجناحس محکمے۔ ہاے ہاے۔ پانہٕ شیرِ۔ بوٗزِو پانہٕ۔ پانہٕ شیرِ آفتابِ دیٖن زیٖن ذوالجناح۔ محکمے۔ قسم چھِ دِوان، توتہِ چھُ روزان أسۍ۔ ہاے، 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 ہاے۔ بس اَکہِ لَٹہِ ؤنۍتو تُہۍ الوداع۔ باقٕے یُتھ مےٚ گژھِ تیُتھ چھُ جناب۔ کیٛاہ کوٚر امام حسینن؟ ییٚلہِ امام کُنِس کھوٚت، ووٚتھ پرٛٮ۪تھ طرف الوداع، الوداع۔ پرٛٮ۪تھ طرف ووٚتھ الوداع، الوداع، الوداع۔ مگر یہِ صدا کٔمۍ بوٗز؟ امام۔ یِمن پیوٚو رَٹس لاکمٕے۔ وٲحدہ جناب زینب لاران آے۔ بس شانتی، شانتی، شانتی۔ یتھ چھِ نرمی ہٕنٛز ضروٗرت۔ کیٛاہ کوٚرُن؟ تھووُن کُلِس جالہِ پٮ۪ٹھ۔ ہاے ہاے۔ لٲجِو وَدٕنہِ زار زار۔ یہِ بوے چھُم دۄکھو سۭتۍ ژھیوٚنمُت۔ یِنہٕ کُنہِ جایہِ پتھر کینٛہہ جنم دُبارٕ، مگر یہِ چھُ جناب زینب۔ یَس پتہٕ یورٕ چھِ ودان جناب زینب۔ امام حسین۔ ییٚلہِ بہٕ بٔڈِ بابس نِش گرٛاو کرے، پروردگارا، شفیع البیت جناب زینب، قبر۔ کٔرۍزِ قبوٗل۔ اے عزادارو، تُہۍ چھِو نا وٕچھان، مرثین منٛز بوزان، تِم ژایہِ قبرن، تِم کتہِ نیرن؟ لگو بلاے۔ جناب زینبن ووٚن کُلِس کیٛاہ؟ دوٚپنس کُلیو، مےٚ مالنہِ صحرا کُلیو۔ کیٛازِ دیُتُن آلو؟ دوٚپنس کُلیو۔ یہِ گژھِ اورَے یُن نِصرت۔ أسۍ نہ چھَنہٕ مایکٕے چلان۔ اگر ذاکر سید عباس میر بحری ییٚتہِ چھِ، تِمن تشریف۔ دعوت دِوان گۄڈٕنیتھ ذاکر خادم صٲبس، تَمہِ پتہٕ ذاکر جاوید، ذاکر بلال ماگام، ذاکر بلال ماگام۔ صلوات ہیٚکہِ جناب۔ شریک الحسین، جناب زینب سلام اللہ علیہا، بآواز بلند صلوات۔ ییٚتہِ چھُ وٕنکیٚس تیار کر۔ أسۍ کَتہِ چھِ اِنکار خۄداے رٔچھِنۍ؟ کُنہِ ساتہٕ کیٛاہ سَپدِ؟ ییٚمۍ سٕنٛز شہادت یہِ ٲس حضرت امام جعفر صادق علیہ السلام، بیٚیہِ شہدائے کربلا علیہ السلام، اسیر کربلا ہٕنٛدِس ناوس پٮ۪ٹھ صلوات پیش، کیٛازِ تَمیُک ثواب واتن آقا صٲبنِس روحس۔ رسول اللہ۔ وۄنۍ پھٕٹیوس۔ تۄہہِ چھو نہٕ ہٮ۪کتا کینٛہہ، مگر وۄنۍ چھو تُہۍ امام حسین۔ ہے، بِہِو نہ حضرت عباس نہٕ پتہٕ۔ پتہٕ بِہِو، پتہٕ استاد، پتہٕ۔ بِہِو پتہٕ۔ یہِ چھُ تعزیتٕچ مجلس، یَتھ منٛز چھِ أسۍ سٲری دۄکھ تُلان۔ أسۍ چھِ سۄرگواران سٲری۔ مگر عزادارانِ حسین علیہ السلام، ییٚلہِ امام حسین شہیٖد کوٚرُکھ، اَمہِ پتہٕ ما روٗد اَتہِ کینٛہہ؟ اَتہِ پیوٚو زین العابدین تہٕ پٲنٛژِم امام علیہ السلام۔ مگر عزادارو، نار تہِ آو گنڈٕ خامن، لوٗٹھ تہِ آو کرنہٕ، مگر وۄنۍ کِتھ کٔنۍ وَتہِ جناب زینب بٲے مالنس؟ مگر یُتھُے بیٛاکھ فاطمہ مضموٗن آیہِ ییٚتہِ پرنہٕ، یُتھُے بیٛاکھ فاطمہ یۄس قُمس منٛز چھِ، مگر یہِ وٲژ امام سٕنٛدِ شہادت پتہٕ اور۔ مگر عزادارو، یہِ کِتھ کٔنۍ ٲس ودان؟ مگر بہٕ وَنہٕ جناب زینب کِتھ کٔنۍ ٲس ودان۔ تُہۍ چھِو امام حسینٕے، تُہۍ بِہِو آرام سان۔ کِتھ کٔنۍ ودان؟ ودان مالنیو، مضموٗن آیہِ ییٚتہِ پرنہٕ۔ ییٚلہِ جناب فاطمہ معصوم قم وٲژ تتھ پروتس منٛز، مگر عزادارانِ حسین علیہ السلام، یہِ کِتھ کٔنۍ ودان پننِس بٲیِس؟ تۄہہِ چھو نہٕ تُہۍ امام سُنٛد، تُہۍ بوٗزِو۔ ووٚدنس مالنیو، یہِ کیُتھ پھِرُن تھوتھم بہٕ۔ سلامے مٔرِتھ تہِ تھوو۔ امام رضا اوس نا ووٚنمُت، میانہِ بیٚنہِ یِیو یور، تٔمِس ؤنۍزیو میانہِ طرفہٕ سلام۔ مگر وۄنۍ چھِ أتھۍ ودان، فاطمہ معصوم قم ودان مالنیو، یہِ کیُتھ پھِرُن تھوتھم بہٕ۔ مگر کِتھ کٔنۍ کوٚرُن قضا؟ مگر کِتھ کٔنۍ ودان؟ مگر أسۍ کرو امہِ مجلسہِ ثواب ییٚمہِ سٕنٛدِس روحس۔ ودان مالنیو، سۄ بیٚنہِ کٮ۪تھ لَسہِ بوے۔ واریاہ۔ کیٛاہ چھَس وَدان؟ میٛانہِ بایہِ۔ بہٕ اوسُس نہٕ تَمہِ ساتہٕ، ییٚلہِ ساسَن دَب اوسُم دِوان۔ مگر میٛانہِ بایہِ، ییٚلہِ وَنو اَکے لَٹہِ بَس یہِ مِصرٕ تہٕ دعا کَرو، ہیٚکِوٕ سا نَرِ تُلِتھ؟ بِہِتھ تُلۍزیو نَرِ۔ یہِ کیُتھ پھِرُن تھوتھم بہٕ۔ شانِ محمد وآلِ محمد صلوات۔ اما مےٚ پیٚیہِ یاد جناب زینب۔ ییٚلہِ أمۍ بدنہِ نازنیٖن وُچھ، بدنس کُن پیٚیَس نظر حضرت زینبس۔ دوٚپنس، بایہِ، بہٕ نیرٕ ہا نہٕ کوفہ، بہٕ نیرٕ ہا نہٕ شام، اما بایہِ ظُلمن کٔڑٕس۔ مگر اکھ غم ستایم بایہِ۔ یِم چون یہِ جسدِ اطہر وُچھن، یِمن پَے چھِ، یِمن چھِ پَے یہِ چھُ جدِ حضرت زہرا سُنٛد فرزند۔ یِمن چھُ پَے یہِ چھُ ساقی کوثر حضرت امیر المومنین۔ اما بایہِ مےٚ ستایہِ، ییٚلہِ اتھ کُن اہلِ ہوشن وُچھن، اتھ بدنس چٲنِس کُن وُچھن، تِم کیٛاہ کرن نظر؟ وۄدُن مالِنِس تمام قوم بایو۔ أکِس أکِس کورِ مٲلِس کر آلو وُچھنَے۔ کُلنا نرِ ادنیٰ اعلیٰ، یِم یتھ پارکہِ منٛز آمٕتۍ چھِ، أسۍ دِمو فاطمہ زہراہس پتھرٕ دٲدِس دِلس۔ حسین میانیو چھُے مول۔